عبدالسلام ڈار چھُ وٕنکیٚس دٔریاوَس منٛز۔ یُس یہِ بِہٲرۍ مٔزوٗر ییٚتہِ آبَس گوٚو سرٛان کرنَس دوران، یِم چھِ کوٗشِش کران کھالنٕچ، مگر وٕنہِ چھَنہٕ لاش یِمَن کِہیٖنۍ تہِ اَتھِ یِوان۔ اوکھوٗ علاقہٕ پٮ۪ٹھ چھِ أسۍ وٕنکیٚس اس وقت۔ ییٚتٮ۪تھ چھُ غلام محی الدیٖن صٲب اکھ، یِم دٔسِل کٲم کران چھِ۔ یِمن کرو أسۍ یہِ سوال کہِ ییٚمِس نہٕ ژھانٛٹھ آسہِ، تٔمِس پَزیٛا دٔریاوَس منٛز سرٛان کرُن؟ غلام محی الدیٖن صٲب۔ اہن حظ، نہ حظ، تٔمِس یُس یہِ سرٛان کرنہِ وَسہِ، اگر تٔمِس ژھانٛٹھ آسہِ، سُہ ہیٚکہِ ؤسِتھ، ییٚمِس نہٕ آسہِ، سُہ ہیٚکہِ نہٕ ؤسِتھ اَتھ دٔریاوَس منٛز کِہیٖنۍ۔ یِم غٲر ضروٗری یِم نفر کیٛازِ یِوان سرٛان کرنہِ؟ یِمن یہِ پتہ چھِ اَسہِ چھَنہٕ ژھانٛٹھٕے، أسۍ ہا پھٹو اَتھ، مطلب، آبَس۔ یِمن کیٛاہ تُہٕنٛز وۄنۍ میسیج؟ اَسہِ چھِ یہِ میسیج کہِ یہِ ہیٚکہِ ہا نہٕ اَتھ منٛز ؤسِتھ کِہیٖنۍ، کیٛازِ أمِس ٲس نہٕ ژھانٛٹھٕے، بیٚیہِ چھُ یہِ نیٚبرِم کہِ یہِ ہیٚکہِ ہا نہٕ اَتھ منٛز ؤسِتھ کِہیٖنۍ۔ نہ، کٲشرٮ۪ن تہِ چھَنہٕ ژھانٛٹھ اَڑٮ۪ن کِہیٖنۍ، تِمن تہِ ما پَزِ دٔریاوَس منٛز کِہیٖنۍ وَسُن؟ حظ، کٲنٛسہِ نہٕ حظ۔ یِتھ کٔنۍ واریاہ سِکھ مٔزوٗر آبَس گٔے، یِمن نہٕ ژھانٛٹھٕے ٲس۔ اہن حظ، آ، تِم ہٮ۪کن نہٕ کِہیٖنۍ تہِ ؤسِتھ، ییٚمِس نہٕ ژھانٛٹھ آسہِ، سُہ ہیٚکہِ نہٕ اَتھ منٛز دٔریاوَس منٛز ؤسِتھ، کیٛازِ پٮ۪ٹھٕ چھُ اَتھ آب تہِ زیادٕ۔ دوستو، تُہۍ چھِو أمۍ سٕنٛز کَتھ بوزان، محی الدیٖن صٲب چھِ وَنان، ییٚمِس نہٕ ژھانٛٹھ آسہِ، سُہ گژھِ نہٕ دٔریاوَس منٛز وَسُن سرٛان کرنہِ کِہیٖنۍ تہِ۔ یُس یہِ بِہٲرۍ مٔزوٗر آبَس چھُ گوٚمُت، أمِس چھِ ژھانٛڈان ییٚتہِ سٲری، مگر أتھۍ چھُنہٕ یِوان کِہیٖنۍ۔ یہِ چھُ اوکھوٗ علاقہٕ، یہِ چھُ دٔریاو، یَتھ چھُ کٲفی سَنٮ۪ر تہِ، کٲفی آب تہِ وٕنکیٚن۔ یِم چھِ کوٗشِش کران، اَسہِ ہسا گوٚژھ یہِ لاش یِنۍ أتھۍ، کیٛازِ ییٚتہِ چھِ سٲری پریشان وٕنکیٚن۔ یِم چھِ عبدالسلام ڈار، یِم لیلہا روزان چھِ، یِم چھِ واریاہ کوٗشِش کران، یِم چھِ کوٗشِش کران یہِ ژھانٛڈنٕچ، وٕنہِ چھُنہٕ أتھۍ یِوان کِہیٖنۍ تہِ یہِ بِہٲرۍ مٔزوٗر۔ سٲنۍ چھِ تمام دوستن، جوانن یہِ نصیحت، یِمن نہٕ ژھانٛٹھ آسہِ، تِم گژھن نہٕ دٔریاوس پٮ۪ٹھ سرٛان کرنہِ یِنۍ کُنہِ تہِ ساتہٕ۔ پننہِ جوٲنی نِش چھِ یِم گژھان۔ پننہِ جوٲنی نِش چھِ یِم اَتھٕ چھلان۔ غٲر ضروٗری وَسان دٔریاوَس منٛز سرٛان کرنہِ، ییٚمہِ سۭتۍ پَتہٕ گَرِکٮ۪ن تہِ چھُ تکلیٖف واتان۔ خدا حافظ، اوکھوٗ علاقہ سے، وۄپھ پٮ۪ٹھ۔